السلام علیکم پیارے بچوں، آج میں ساتویں جماعت کے بچوں کو تین کہانیاں پڑھانے جا رہی ہوں۔ بسم اللہ الرحمن الرحیم۔ جب وہ دریا کے بیچ میں پہنچے تو مگرمچھ نے بندر سے اپنے دل کی بات کہی۔ بندر پہلے تو گھبرایا، لیکن پھر بڑی چالاکی سے بولا، "بھائی، میرا دل تو درخت پر رہ گیا۔ اس وقت تم نے کیوں نہ کہا؟ میں ساتھ لیتا آتا۔ اب واپس جا کر لانا ہوگا۔" مگرمچھ کنارے کی طرف واپس آیا۔ کنارے پر آ کر بندر درخت پر چڑھ گیا۔ مگرمچھ انتظار کرتا رہا۔ دیر ہو گئی تو اس نے بندر کو پکارا۔ بندر نے کہا، "دوست، تم نے مجھے دھوکا دیا، اب میں دھوکے میں نہیں آؤں گا، تم جا سکتے ہو۔" مگرمچھ اپنا سامان لے کر چلا گیا۔ اس کے بعد بندر نے کبھی مگرمچھ کو آم نہیں دیا۔ بیٹو، تۄہہِ ووٚننو مےٚ، یہِ کَس سٕنٛز دٔلیٖل ٲس چلان؟ پٔنٛزۍ سٕنٛز تہٕ مگرمچھ سٕنٛز۔ یِم ٲسۍ پانہٕ ؤنۍ دوس۔ ییٚلہِ یہِ واپس، أمۍ تُل یہِ پننِس کمرس پٮ۪ٹھ تہٕ پکناوان چھُس دٔریاو مٔنٛزۍ۔ کُس چھُس پکناوان؟ مگرمچھ۔ کَس؟ پٔنٛزِس۔ ییٚلہِ نٮ۪صفہٕ دٔریاوَس یِم تٔرۍ، بندرن ووٚن أمِس، دوٚپنَس، "پنٕنۍ دِلٕچ کَتھ، ژٕ کیٛازِ نِمَتھ بہٕ؟ ژےٚ کیٛازِ چھے میٛٲنۍ گَرِ دعوت؟" یِہوٚے ووٚننَس، دوٚپنَس، "میٛانہِ خانٛدارِ چھُ چون دِل کھیوٚن، تہٕ سُہ چھُ مےٚ مگر چون دِل، تَوَے اوٚنمُت ژٕ مےٚ۔" گۄڈٕنٮ۪تھ کھوٚژ پوٚنٛز، أمۍ گھبرو، گھبرایہِ نہٕ، أمِس اوس دِل کَڑُن۔ تہٕ أمۍ دوٚپ أمِس بَڑٕ چالاکی سان ووٚننَس، دوٚپنَس، "بایی، ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ تَتے؟ مےٚ سُہ دِل روٗدُے تٔتی کُلسٕے پٮ۪ٹھ۔ تہٕ ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ تٔتی؟ وۄنۍ پھیر ژٕ واپَس تہٕ بہٕ اَنہٕ سُہ، وۄنۍ چھُ واپَس اَنُن، وۄنۍ چھُ گژھُن واپَس اَنُن سُہ دِل۔" مگرمچھ پھیوٗر واپَس تہٕ ووت أتھۍ کِنارَس پٮ۪ٹھ، أتھۍ کُلِس تَل تہٕ ترٛووُن پوٚنٛز پَتھر۔ پوٚنٛز ووٚتھ تہٕ کھوٚت کُلِس پٮ۪ٹھ۔ مگرمچھ چھِ اِنتظار کران، پرٛاران، بندرَس کرٛٮ۪کھا کرٛٮ۪کھا دِوان۔ پٔنٛزۍ ووٚننَس، دوٚپنَس، "دوست، ژےٚ دیُتُتھ مےٚ دھوکہٕ، بہٕ یِمہٕ نہٕ وۄنۍ چٲنِس اَتھ دھوکَس منٛز کینٛہہ، ژٕ نیر واپَس۔" سامنا لے کرنا گوٚو واپَس نیر ژٕ، ژٕ نیر واپَس۔ تہٕ تَمہِ پَتہٕ دیُت نہٕ زٕہٕنۍ أمۍ پٔنٛزۍ أمِس مگرمچھَس کانٛہہ اَمبہٕ أمۍ دیُت۔ وۄنۍ پَرو أسۍ گوٚبُر، اَمہِ پَتہٕ چھِ اَسہِ وۄنۍ دوٗسری کہانی، ظالم بادشاہ۔ دوٚیِم کہانی چھِ اَسہِ، دوٚیِم دٔلیٖل چھِ اَسہِ أکِس ظٲلِم بادشاہ سٕنٛز۔ ایک بادشاہ بڑا ظالم تھا اور اپنے ظلم کے لیے بہت بدنام تھا۔ اس زمانے کی بات ہے، شہر میں ایک بزرگ رہتے تھے۔ سب امیر و غریب دل سے ان کی عزت کرتے تھے۔ بزرگ جو کچھ کہتے، سب لوگ توجہ سے سنتے۔ ایک دن کچھ لوگوں نے بزرگ سے کہا، "اس ظالم بادشاہ کو آپ ہی کچھ سمجھائیے تاکہ یہ ظلم کرنا چھوڑ دے۔" اَتہِ اوس یہِ ظٲلِم بادشاہ اوس، اَتہِ اوس اَکھ نیک اِنسان اَتھ شہرَس منٛز روزان، اَکھ نیک بُزرگ اَکھ اوس روزان۔ أمِس ٲسۍ سٲری عزت کَران، چاہے کانٛہہ غریٖب اوس، چاہے کانٛہہ أمیٖر اوس، یِم ٲسۍ سٲری أمۍ سُنٛد عزت اوس یِمَن دِلَس منٛز، یِم ٲسۍ دِلہٕ سان أمِس احترام کَران۔ سٲری لوٗکھ یہِ یہِ وَنہِ ہے، تہِ ٲسۍ سٲری مانان، تِکیٛازِ یہِ اوس اَصٕل اِنسان۔ اَصٕل اِنسان سٕنٛز چھِ آسان اَصلٕے کَتھ، سُہ واتناوِ نہٕ کٲنٛسہِ۔ یِمو ووٚن أمِس، دوٚپہَس أمِس بُزرگَس، دوٚپہَس، "ژٕ وَن تہٕ أمِس، اگر ژٕ یُس یہِ ظُلُم چھِ کَران، یہِ ظٲلِم بادشاہ چھِ، ژٕ وَن تہٕ أمِس، دَپتَس، یہِ ظُلُم مہٕ کَر ژٕ کینٛہہ۔" بزرگ نے جواب دیا، "سچی باتیں سچے آدمی ہی سے سنتے ہیں۔ جو آدمی محبت، دوستی اور نیکی کی باتیں چھوڑ کر دشمنی کرنے لگا ہو، اس پر کسی کا اثر نہیں ہوتا۔" دوٚپنَس گوٚبریو، یُس أمۍ بُزرگَن ووٚن یِمَن جواب، دوٚپنَکھ، تَس گژھِ وَنٕنۍ اَصٕل کَتھ، یُس اَصٕل اِنسان آسہِ، یَس دِلَس منٛز ساروِیَن ہُنٛد محبت آسہِ، یُس پرٛٮ۪تھ کٲنٛسہِ سۭتۍ دوستی ہُنٛد رویہِ کَرِ، یُس دُشمنی کَرِ نہٕ کٲنٛسے سۭتۍ، یُس نہٕ بیٚکِس آزار واتنایہِ کینٛہہ، تٔمِس ہسا اگر اَصٕل کَتھ وَنو، تٔمِس چھُ اثر گژھان۔ یُس یہِ ہا یہِ بُزاتہِ کھۄتہٕ بُرٕ آسہِ، تٔمِس بَنہِ نہٕ وَننہٕ سۭتۍ کینٛہہ۔ سچ ہی کہا بزرگ نے، جب آدمی انسانیت کے اعلیٰ درجے سے خود کو گرا دیتا ہے اور برے کاموں میں لگ جاتا ہے تو اس کا ضمیر مر جاتا ہے اور کسی بھی نیک بات کا اس پر کوئی اثر نہیں ہوتا۔ دَپان پوٚزُے ووٚن تٔمۍ بُزرگن، یہِ چھِ صحیح کَتھ کہِ یُس اِنسان پانہٕ گِریومُت آسہِ، یُس اِنسان گِریومُت اِنسان آسہِ، ییٚمۍ پَنُن ضمیٖر آسہِ گِرومُت، یَس أتھۍ منٛز مَزٕ آسہِ بیٛاکھ سَتاونَس، بیٚکِس ظُلُم کَرنَس، دَپان تٔمِس ہسا چھَنہٕ کٲنٛسہِ ہُنٛد وَنُن گژھان، تَس سُہ چھُ گژھان وَننُے ضایع، تٔمِس چھُنہٕ کھسان ٹارے کٲنٛسہِ، تِکیٛازِ سُہ چھُ دَپان، میٛانہِ سۭتۍ بہٕ تہِ مارَن، بیٚکِس مارِ، أکِس کَرِ، پرٛٮ۪تھ کُنہِ اَندٕ چھُ ظُلُم کَران، تِکیٛازِ أمۍ سُنٛد چھُ ضمیٖر چھُ آسان موٚمُت، یہِ چھُ آسان بُزاتہِ خۄد أمۍ سُنٛد ضمیٖر موٚمُت، أمِس چھُنہٕ گژھان کٲنٛسہِ اَصٕل کَتھِ ہُنٛد، أمِس زَن دَپہِ ہے، اگر بہٕ مارَن کانٛہہ، خبر مےٚ ما کَرِ خۄدا، بہٕ ما چھُس خۄدایَس نِش جُرُم دار گژھان، یا بہٕ چھُس کٲنٛسہِ ظُلُم کَران، بہٕ چھُسَن کانٛہہ سَتاوان، دَپان تٔمِس چھُنہٕ اَمِچ کانٛہہ تہِ اثر پٮ۪وان۔ اچھا بچو، بِہِو خۄدایَس حوالہٕ۔